نبی چھُ وٲنی نیران ییٚتہِ کانٛہہ خلیل النبی چھُ وٲنی نیران ییٚتہِ کانٛہہ خلیل دربار نبی چھُ وٲنی نیران ییٚتہِ کانٛہہ۔ ادبُک ظہوٗر چھُ ہر دم، ہر سوٗ سکوٗت چھُ بھرپوٗر۔ ادبُک ظہوٗر چھُ ہر دم، ہر سوٗ سکوٗت چھُ بھرپوٗر۔ احوال چھُ باوان حالی نیران ییٚتہِ کانٛہہ خلیل۔ احوال باوان چھُ حالی نیران ییٚتہِ کانٛہہ خلیل دربار نبی چھُ حالی نیران ییٚتہِ کانٛہہ۔ ادبٕچ تعلیٖم چھِ اعلیٰ، بارانِ نبی رحمت مدینُک، تعظیٖم ولین چھُ بھرپوٗر۔ بارانِ رحمت مدینُک، تعظیٖم ولین چھُ بھرپوٗر۔ ادبٕچ تعلیٖم چھِ عالی، نیران ییٚتہِ کانٛہہ خٲلی۔ ادبٕچ تعلیٖم چھِ عالی، نیران ییٚتہِ کانٛہہ خٲلی۔ دربارِ نبی چھُ نیران ییٚتہِ کانٛہہ۔ حٲضِر چھُ آمُت بردل طاووس تاج بر سر۔ حٲضِر چھُ آمُت بردل طاووس تاج بر۔ داوود چھُ سوالی نیران ییٚتہِ کانٛہہ خٲلی۔ داوود چھُ سوالی نیران ییٚتہِ کانٛہہ خٲلی۔ دربارِ نبی چھُ نیران ییٚتہِ کانٛہہ خٲلی۔ عاشق سٲری سوال نیران ییٚتہِ کانٛہہ خٲلی۔ مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم، يا صاحب الجمال ويا سيد البشر، بوجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی۔ قصۂ مختصر۔ اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. آمين. اللهم اجعل التوفيق رفيقنا اللهم ارحم حالنا وارحم عيالنا۔ پروردگارا، دِلن اندر کر دادن شفا۔ یا اللہ، مرض دارن کر مرضن شفا۔ خدایا، قرض دارن کر قرضن ادا۔ یا اللہ، بے اولادن دِ رٕژ اولاد۔ خدایا، بے روزگارن دِ رُت روزگار۔ خدایا، یتھ جماعتس کر نارس گلزار۔ اے میانہِ ربا، یِمو بزرگو سوال دعا خٲطرٕ ووٚن، یِہنٛدۍ نیک حاجات کر روا۔ آمین۔ خدایا، یِہنٛدۍ نیک مراد کر پوٗرٕ۔ میانہِ ربا، سٲنۍ کٔرمٕتۍ خطا کر معاف۔ یا اللہ، سٲنۍ کٔرمٕتۍ گناہ کر معاف۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز و مکرم سامعین حضرات، نوجوانان ملت اسلامیہ، دور نزدیک سے آئے ہوئے اللہ کے بندو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ السلام ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء وجزاكم الله أحسن الجزاء في الدارين۔ لچھِ بٔدۍ حمد و ثنا پاک پروردگار عالمینس کُن، ییٚمۍ خداین اسہِ بیٚیہِ اکہِ لٹہِ یتھ جماعت المبارکس اندر جمع گژھنُک توفیق عطا کوٚر عطا۔ بیٚیہِ بٔنِن لچھِ بٔدۍ درود و سلام، کروڑ بٔدۍ درود و سلام جناب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلمن پٮ۪ٹھ، یِہُنٛد اسہِ اُمتی آسنُک شرف حٲصِل سپدیو اور یِمن اسہِ گُنہگارن یُتھ پایہِ بوٚڑ نبی عطا آو کرنہٕ۔ یہِ چھُ سورُے کرم تہٕ احسان ذوالجلال ذات حضرت اللہ جل جلالہ جل شانہ کُن۔ تو میانیو عزیز ساتھیو، پٔتمہِ جمعہ یۄس مےٚ آیت مبارکہ تۄہہِ برونٛٹھ کَنہِ تلاوت کرے، خبر تۄہہِ یاد آسیا نہ آسیا، اللہ رب العزت اوس کران بیان قرآن مقدسس اندر، يا أيها الذين آمنوا أطيعوا الله۔ اے ایمان انن والیو، تُہۍ کٔرِو اطاعت ذات ذوالجلال حضرت۔ لیکن یہِ اطاعت کمہِ آیہِ گژھِ آسٕنۍ؟ یہِ فرمان بردٲری کمہِ آیہِ گژھِ آسٕنۍ؟ تہِ کرن قرآن مقدس یتھ آیت مبارکس منٛز بیان ذات ذوالجلال حضرت اللہ۔ جل شانہ۔ دپان ٹاٹھۍ نبی صلی اللہ تعالیٰ علیہ وآلہ وسلم، تُہۍ فرمٲیِو حض یِمن لوٗکن، قل إن صلاتي، میٲنۍ نماز۔ ؤنِو حض یا رسول اللہ صلی اللہ علیہ وسلم یِمن لوٗکن، قل إن صلاتي، میٲنۍ نماز، ونسكي ومحياي ومماتي۔ اے میانہِ ربا، اے میانہِ محبوب علیہ السلام، تُہۍ ؤنِو یِمن لوٗکن، دَپُکھ، میٲنۍ نماز، میٲنۍ ممٲتی، میٲنۍ حیٲتی، یہِ سورُے چھُ بس صرف ذات ذوالجلال حضرت اللہ جل شانہ۔ اتھ منٛز گژھِ نہٕ دُنیہکٮ۪ن لُکن ہُنٛد ہاو باو آسُن کینٛہہ۔ اتھ منٛز گژھِ نہٕ دُنیہکٮ۪ن لُکن ہٕنٛدِ خٲطرٕ ہاونہٕ عبادت آسٕنۍ۔ یعنی بہٕ پرٕ ہا نماز، مولوی صٲب وٕچھن نہٕ مٔشیٖد منٛز، یہِ دَپہِ پگاہ ژٕ نے اوسُکھ مٔشیٖدے۔ بہٕ نیرٕ ہا مسجدِ، لُکھ دَپنم، اگر نہٕ ژٕ درٛاکھ، ژٕ کیٛازِ آوُکھ نہٕ مسجد پاکس؟ ژےٚ کیٛازِ پٔرٕتھ نہٕ نٮ۪ماز؟ ژٕ کیٛازِ ژاکھ نہٕ مسجد؟ یعنی اگر دِلس منٛز امہِ آیہِ ژےٚ وسوسہٕ وۄتھی، خیال وۄتھی، چٲنِس دٮ۪ماغس منٛز امہِ آیہِ اگر سونٛچ آو، تیٚلہِ چھنہٕ یہِ عبادت، تیٚلہِ چھنہٕ یہِ بندگی، تیٚلہِ چھنہٕ اتھ منٛز رضا ذات ذوالجلال حضرت۔ ہاں، اگر ژےٚ دِلس منٛز یہِ خیال ووٚتھُے، ہے اذان گٔے، اگر نہٕ بہٕ نٮ۪ماز پرٕ، مےٚ رٹہِ ذات ذوالجلال حضرت۔ اللہ جل شانہ۔ ہے عبادتُک ٹائم ووت، اگر نہٕ بہٕ مسجد ژاس، خبر اتھ عبادتس متعلق ما کرِ مےٚ سوال ذات ذوالجلال حضرت۔ اللہ جل شانہ۔ یعنی اتھ چھِ ونان خوف خدا۔ کیٛاہ چھِ ونان؟ خوف خدا۔ خوف خدا اگر دِلس منٛز پٲدٕ گوٚو، رب دپان یِہوٚے چھِ عبادت۔ یِہوٚے چھِ عبادت۔ اگر دُنیہکٮ۪ن لُکن ہٕنٛدِ خٲطرٕ درٛاو، تیٚلہِ چھَنہٕ یہِ عبادت کینٛہہ۔ تیٚلہِ چھَنہٕ یہِ بندگی، تیٚلہِ چھُ یہِ پنُن پان پیور کرناونٕچ کوٗشِش۔ تیٚلہِ چھُ یہِ لُکن برونٛٹھ کنہِ نٮ۪ماز امہِ غرضہٕ پران، تاکہِ لُکھ گژھن مےٚ دعوت کرٕنۍ، تاکہِ لُکھ گژھن مےٚ بُلاوٕنۍ، تاکہِ لُکن گژھِ میون یہِ دباو روزُن، ہے، یہِ چھُ پانٛژھ وقت نٮ۪ماز پران۔ اگر یہِ مقصد اوس، رب دپان، تو یہ عبادت نہیں ہے۔ کیازِ؟ قیامت کہِ دۄہ یی مالدار تہِ کھڑا کرنہٕ، قیامت کہِ دۄہ یی شہید تہِ کھڑا کرنہٕ، قیامت کہِ دۄہ یی سخی تہِ کھڑا کرنہٕ، یُس سخاوت آسہِ کران۔ قیامت کہِ دۄہ یی عبادت کرن وول تہِ کھڑا کرنہٕ۔ قیامت کہِ دۄہ یی مولوی کمار صٲب تہِ کھڑا کرنہٕ، یُس لُکن کیٛاہ چھُ درٛامُت؟ تبلیغ کرنہٕ۔ واز۔ اللہ۔ کیٛازِ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان، دپان ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن فرمو، قیامت کہِ دۄہ ییٚلہِ عٲلم یِن کھڑا کرنہٕ، کیٛاہ یِن کرنہٕ؟ عٲلم۔ عٲلم، مُفتی، عٲلم، مُفکر۔ یِم لُکن چھُ وٕنکٮ۪ن واز پرُن، مےٚ یِن پگاہ کھڑا کرنہٕ۔ اتی حضرت عبداللہ ابن عباس رضی اللہ عنہ کرن بیان، و فرمو رسول کریم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ دوٚپُن، لُکن ہُنٛد بوٚڑ ہجوم آیہِ اپٲرۍ، ییٚلہِ عٲلمن کیٛاہ کران؟ کھڑا۔ دوٚپُن، یِم لُکھ وٕچھن أمِس مولوی صٲبس، یعنی ییٚمِس کُمار صٲبس وٕچھن۔ تُہۍ وٕچھِو۔ رب دپٮ۪کھ، اے ملکو، یہِ کون ہے؟ دپٮ۪س، مولانا، میانہِ خدایہِ، یہِ حض چھُ سُہ مولوی صٲب یُس لُکن کیٛاہ اوس پران؟ واز۔ واز اوس پران۔ اہن حض، ٹھیٖک۔ خدا صٲب دپٮ۪کھ، یا اوس لُکن واز پران، لیکن یہِ واز اوس نہٕ أمِس ہَٹہِ بۄن وسان کینٛہہ۔ خداے، وۄنۍ کیٛاہ کرو؟ دوٚپُن، یہِ نیٖوُن بہٕ تہِ کھسہٕ جہنمس۔ یہِ نیٖوُن بہٕ تہِ کھسہٕ۔ لُکن باسان، بہٕ چھُس اصل، ٹھیٖک، رُت، ہا؟ اتھن مۄنہِ تہِ کران، کلس پٮ۪ٹھ دستار تہِ مےٚ وٕچھان، یِم وٕچھان مےٚ صدٕر تہِ لٲگِتھ، چۄگہٕ تہِ لٲگِتھ، لیکن أنٛدرِمٮ۪ن حالن ہٕنٛز چھِ کس پتہ؟ اللہ تعالیٰ ہس۔ تٔمِس کیٛاہ یَتھ ظٲہری شکلہِ کرٕنۍ؟ سُہ دَپان، ژٕ کر تہٕ پننِس پانس کم ناز تہٕ نخرٕ کر، مجھے تیری صورت سے کوئی غرض نہیں ہے۔ اگر رب کائناتس شکل و صورت وٕچھِنۍ آسہِ ہا، یہِ شکل صورت چھُس ژٕ تہٕ بہٕ وٕچھان، ہُہ گوٚو کرٛہُن تہٕ یہِ گوٚو سفید۔ کرٛہُن آسہِ تہٕ تیٚلہِ کَروس نہٕ کَتھ، سفید آسہِ تہٕ تیٚلہِ لَگہِ مَزٕ أمِس سۭتۍ کَتھ کَرنَس۔ رب دَپان، یہ تیری نظر میں ہے، میری نظر میں اس کی کوئی حیثیت نہیں ہے۔ کالا بھی میں نے ہی بنایا، گورا بھی میں نے ہی، نابینا بھی میں نے ہی بنایا، بینا دار بھی میں نے بنایا۔ یہ تیرے ذہن میں یہ خیال ہے، تیری فطرت میں یہ خیال ہے، ہُہ گوٚو امیر تہٕ یہِ گوٚو غریب، ہُہ گوٚو اونچی ذات کا یا نیچی ذات کا، یہ تیری نظر میں ہے، میری نظر میں اس کی کوئی حیثیت۔ مولا، تیری نظر میں حیثیت کس چیز کی ہے؟ دوٚپُن، میری نظر میں حیثیت ایمان کی ہے۔ سبحان اللہ، سبحان اللہ۔ کتھ؟ ایمانس۔ رب دپان، میانٮ۪ن نظرن منٛز چھُ کٲمل سُے، ییٚمِس کیٛاہ آسہِ؟ ایمان۔ ایمان آسہِ۔ اگر رب کائنات اونچ نیچ وٕچھان آسہِ ہا، اگر نبی پاک علیہ الصلوۃ والسلام گورا پن تہٕ کالا پن وٕچھان آسہِ ہا، تیٚلہِ ونہِ ہا نہٕ حضرت سیدنا بلال حبشی رضی اللہ تعالیٰ عنہس، دپان، بلال، نبی سے پہلے بھی تو جنت میں چلا جائے گا۔ تہٕ نہٕ میانہِ نبی کِتھ پٲٹھۍ اعلیٰ چھُو تُہۍ؟ بہٕ کَتہِ گژھٕ تُہٕنٛدِس برونٛٹھ جنتس؟ دوٚپنس، جس گھوڑے کی لگام میرے ہاتھ میں ہوگی، اس گھوڑے کا رکاب تیرے دست مبارک میں ہوگا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ گژھِ میونُے گُر، مگر تتھ آسہِ لانٛکن ژٔٹمٕژ اتھس کٮ۪تھ، اے بلال۔ تتھ گُرِس آسہِ ژےٚ تھپھ کٔرِتھ، اے بلال۔ مےٚ دوٚپ، مولا، یہ تو حبش کا ایک کالا غلام تھا، کالا انسان تھا۔ دوٚپُن، تیری نظر میں؟ نبی دپان، میری نظر میں میرا بلال ہی سب کچھ ہے۔ سبحان اللہ، سبحان اللہ۔ کیازِ، کیٛاہ وجہ؟ دوٚپُن، بلال کے دل میں میں نے ایمان پایا ہے، پایا ہے۔ تمی ووٚن حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، نبی پاک علیہ الصلوۃ والسلامن دوٚپُن، میانہِ نبی، بہٕ حض چھُس یژھان اکھ حبشی غلام مٔلۍ ہیوٚن۔ بہٕ حض چھُس یژھان اکھ حبشی غلام۔ اوٚتام چھُ صدیق اکبرن واریاہ غلام ہیٚتمٕتۍ تہٕ کٔرمٕتۍ آزاد، لیکن کٲنٛسی چھُس نہٕ نبی پاک علیہ السلامن امہِ برونٛٹھ ووٚنمُت کہِ أمِس منٛز تھٲیزٮ۪م شٲمِل۔ لیکن ییٚلہِ بلال حبشی سٕنٛز وٲرۍ وٲژ، حضور ووٚتھُس اورٕ واپس، دوٚپنس، اے صدیق، ییٚلہِ مٔلۍ ہیٚنہِ گژھکھ، مےٚ تہِ تھٲیزِ خریٖدٲری منٛز شٲمِل۔ سبحان اللہ۔ اللہ۔ مےٚ تہِ تھٲیزِ بلال ہٮ۪نس منٛز شٲمِل۔ شٲمِل۔ دوٚپُن، میانہِ نبی، کیازِ؟ دوٚپُن، میں نے پایا ہے بلال کے دل میں ایمان۔ سبحان اللہ۔ مےٚ چھُ پتہ بلال چھُ کیٛاہ۔ مےٚ چھُ پتہ بلالس منٛز چھےٚ کۭژاہ کیپیسٹی۔ مےٚ چھُ پتہ بلالس منٛز کوٗتاہ ایمان۔ وۄنۍ ما وُچھ نبی پاکن یہِ چھُ کرٛہُن، بلکہِ کیٛاہ وُچھُن؟ دِل۔ أمۍ سُنٛد دِل۔ نیٚبٕرۍ کِنۍ ٲسۍ کرٛہُن وَنان بِلالَس۔ أمِس اوس بہٕ حبشُک غلام، أمِس اوس نہٕ مٔلی ہٮ۪وان کانٛہہ۔ مگر حضوٗرن دوٚپنَس، اے صدیق، جب تو خریدنے جائے گا تو مجھے بھی شامل کر لینا۔ وَن میٛانہِ عزیٖز، یہِ چھُنہ محبت؟ اَسہِ کیٛاہ چیٖزَس کَرُن؟ ہُمِس کِژھ شکل، ییٚمِس کِژھ شکل، یہِ کَمہِ آیہِ، ہُہ کَمہِ آیہِ، ہا؟ دل دیکھو، ایمان دیکھو، ایمان کی قوت ہے کہ نہیں؟ تمی کوٚر حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ بیان، دوٚپُن، قیامت کہِ دۄہ یِن اَننہٕ یِم لُکھ، یِم عٲلِم، یِم وقتٕکۍ مُفکِر، وقتٕکۍ وٲعظ یِن اَننہٕ۔ قیامت کہِ دۄہ یِمنٕے گژھِ سوال۔ کیٛاہ گژھِ؟ سوال۔ سوال گژھِ ربِ کائنات بِزک۔ اے وقتٕکیو جوانو، یِم چھِ وۄنۍ کیٛاہ زانان؟ یِم دَپنَس، یِم مُقتدی، آ ربا، یِم گٔے تِمے، یِم أسۍ کیٛاہ ٲسۍ پَران؟ واز۔ واز ٲسۍ پَران، تبلیٖغ ٲسۍ کَران۔ ییٚلہِ کُمار صٲب کھڑا گژھِ، خدا کی قسم، قیامت کہِ دۄہ ییٚلہِ مےٚ ربِ کائنات حساب لاگہِ، بہٕ چھُسو تۄہہِ واز پَرنہِ درٛامُت، مگر وازَس پٮ۪ٹھ اگر نہٕ پانہٕ عمل آسہِ، میانہِ جوانا، میانہِ عزیز گریبانس تھپھ، ملکن ونن، دپن، اے میانیو ملکو، لے لو، لے جاؤ، اس گنہگار کو جہنم میں لے جاؤ۔ دپن، یِم مبتدی گژھن سوال کرنہِ، ربِ کائنات، یہِ ٲسۍ واز اوس پران، ربا، یہِ ٲسۍ تبلیغ اوس کران، خدایا، یہِ ٲسۍ ونان اوس، تأمرون الناس وتنهون عن المنکر۔ یہِ اوس نہٕ اَسہِ وَنان بُرٲیی نِش روٗزِو پَتھ، یہِ اوس نہٕ وَنان بے حیٲیی نِش روٗزِو پَتھ، یہِ اوس نہٕ وَنان ننٛگہٕ ناچ نِش روٗزِو پَتھ، مگر پانہٕ اوس نہٕ عمل کران کینٛہہ۔ ہتا میانہِ جوان، ربا کران بیان، لم تقولون ما لا تفعلون۔ دپان، او مبلغو، او واعظو، او واز پرن والیو، تُہۍ کیازِ لُکن تہِ ونان یہِ نہٕ تُہۍ پانہٕ چھِو کرٲنی؟ تُہۍ کیازِ لُکن تِم خبرٕ ونان یتھ پٮ۪ٹھ نہٕ تُہۍ پانہٕ چھِو عملٕے؟ تمی کوٚر پروردگار عالمین سٕنٛدۍ نبی پاکن بیان۔ دوٚپُن، اے میانیو یارو، اے میانیو جانثارو، اے میانیو وفادارو، دوٚپُن، قل ان صلاتی، میٲنۍ نماز، میون زِندٕ روزُن، میٲنۍ حیٲتی، یہِ سورُے چھُ کٔمۍ سٕنٛدِ خٲطرٕ؟ خداے سٕنٛدِ۔ ذاتِ ذوالجلال حضرت اللہ جل۔ اگر دلس منٛز خیال گوٚو، اگر نہٕ نمازِ درٛاس، لُکھ کیٛاہ وننم؟ اگر نہٕ نمازِ درٛاس، لُکن کیٛاہ جواب دِمہٕ؟ اگر دلس منٛز یہِ خیال گوٚو، زن زِ میانہِ بزرگا، یہِ چھے نہٕ نماز، یہِ چھے نہٕ عبادت، یہِ چھے نہٕ بندگی، کیازِ ژےٚ چھُے خوف لُکن ہُنٛد، تٔمِس خداے سُنٛد چھُے نہٕ کینٛہہ۔ ژےٚ چھُے ڈر لُکن ہُنٛد، تٔمِس رۄب سُنٛد چھُے نہٕ کینٛہہ، بلکہِ ییٚمِس کنن آواز گٔے، دوٚپُن، اگر نہٕ نماز پرٕ، قیامت کہِ دۄہ کُس سوالس دِمہٕ جواب پروردگارس؟ ییٚلہِ یہِ کنڈیشن ژےٚ منٛز پٲدٕ گژھِ، دٔپۍ زِ میانہِ جوان، یِہوٚے چھِ نماز۔ کیٛاہ چھِ؟ نماز۔ یِہوٚے چھِ نماز۔ تمی کوٚر پروردگار عالمینن بیان۔ دوٚپُن، ژٕ وَن حض، اے میانہِ محبوبا، دَپُن، دوٚپُکھ، میٛٲنۍ نٮ۪ماز تہِ کٔمۍ سٕنٛدِ باپتھ؟ خۄداے سٕنٛدِ باپتھ۔ میون زِندٕ روزُن تہِ کٔمۍ سٕنٛدِ باپتھ؟ خۄداے سٕنٛدِ باپتھ۔ میون مرُن تہِ کٔمۍ سٕنٛدِ باپتھ؟ خۄداے سٕنٛدِ۔ ذاتِ ذوالجلال حضرت اللہ لا شریک لہ۔ ہتا بیٚیہِ یِمو لوٗکو نہٕ خۄداے سٕنٛدِس عبادتس منٛز شریٖک ٹھہرو کینٛہہ۔ نہ تٕہنٛدِس ذاتس منٛز، نہ تٕہنٛدِس صفاتس منٛز کٲنٛسہِ خۄدایس کیٛاہ ٹھہرو؟ شریٖک ٹھہرو۔ وبذلك أمرت وأنا أول المسلمين۔ او میانیو جوانو، نبی پاک چھُ ونان، اے میانیو امتیو، مےٚ سپدیو حکم پروردگار عالمین سٕنٛدِ طرفہٕ، دوٚپُن، وأنا أول المسلمين، بٕے چھُس تمام لوٗکو منٛز گۄڈٕنیُک مسلمان۔ نبی پاک ووٚن، بہٕ چھُس تمام لوٗکو منٛز گۄڈٕنیُک مسلمان۔ تو میانیو عزیز ساتھیو، میانیو بزرگو تہٕ دوستو، یۄس تہِ عبادت کٔرِو، یہِ کمہِ خٲطرٕ کٔرِو؟ خۄداے سٕنٛدِ۔ ذاتِ ذوالجلال حضرت۔ تٔمی کوٚر نبی پاک علیہ السلامن بیان، دوٚپُن، ییٚلہِ قیامت کہِ دۄہ مالدار کھڑا یی کرنہٕ۔ کُس؟ مالدار۔ مالدار، ییٚمِس خۄدایَن مال چھُ عطا آسان کوٚرمُت، مالدار چھُن بنوومُت، أمۍ سٕے مالدارس کرِ سوال پروردگار عالمین قیامت کہِ دۄہ۔ دَپٮ۪س، اے مالدارا، وَن ژےٚ مےٚ مال دِژیمَے، اَتھ مالس کیٛاہ کوٚرُتھ؟ یہِ دَپٮ۪س، میانہِ خۄدایہِ، مال کوٚرُم چانہِ وَتہِ منٛز خرٕچ، چانہِ رضا باپتھ۔ رب دَپٮ۪س، او اَپزیٛارِ اِنسان، او اَپزیٛارا، ژٕ کیٛاہ اَپُز وَنان؟ ژٕ کیٛاہ بہتان وَنان؟ ژٕ چھُکھا پروردگارس اَپُز وَنان؟ دَپٮ۪س، خۄدایا، چانہِ رضا خٲطرٕ کوٚرُم۔ دَپٮ۪س، نہ، نہ، میٛانہِ رضا آسی نہٕ اَتہِ کینٛہہ۔ خۄدایا، تیٚلہِ کیٛاہ؟ نہ، ژٕ اوسُکھ وَنان لُکن منٛز گوٚژھ میون ناو کیٛاہ گژھُن؟ مشہوٗر گژھُن۔ ژٕ اوسُکھ دِوان مسجد پاکس رۄپیس 10,000، مگر گۄڈٕ اوسُکھ ایڈورٹائز کرناوان پنُن پان، گۄڈٕ اوسُکھ ہائی لائٹ کرناوان پنُن پان۔ ژٕ اوسُکھ مسجد تعمیٖر کران، لُکن اوسُکھ پتہٕ دپان دھمکی، ژٕ کیٛاہ ونان کتھ مشیٖد چھُو راج کران، یہِ مشیٖد چھِ مےٚ بنٲومٕژ۔ یِہوٚے اوسُکھ دُنیاہس منٛز آسان تھٮ۪کان، ہتا یِمے اوسُکھ دُنیاہس منٛز آسان تھٮ۪کان۔ ولا ژےٚ اوسُے غرض کہ مےٚ کٔر عبادت ظٲہرا، مگر جو تجھے چاہیے تھا، وہ تجھے دنیا میں ہی مل گیا۔ تم نے آخرت کے لیے کچھ نہ چھوڑا۔ مولا، وۄنۍ کیٛاہ کروس؟ خدا دپٮ۪کھ، مالا کوٚرُن خرٕچ، مگر میانہِ خٲطرٕ نہٕ کینٛہہ، پننہِ خٲطرٕ۔ خدایا، وۄنۍ کیٛاہ چھُس کرُن؟ دوٚپُن، گھسیٹ کے جہنم میں لے جاؤ۔ استغفر اللہ، استغفر اللہ۔ گھسیٹ کے جہنم میں لے جاؤ۔ بُتھِ کھکھرِ نیوٗن جہنمس۔ کمہِ مالٕچ چھُکھ ذِکِر کران؟ کُس مال چھُکھ دِوان میانہِ عزیزا؟ مےٚ نبی پاک علیہ السلامن فرموو، دوٚپُن، اگر کٲنٛسہِ خیرات دِکھ، اگر کٲنٛسہِ کڑکھ حاجت، اگر کٲنٛسہِ مدد کرکھ، دوٚپنَے، دٔچھنہِ اَتھٕ آسہِ مدد کران، خیرات کران، مگر چٲنِس کھوورِس اَتھس گٔژھ نہٕ یہِ خبر آسٕنۍ۔ اتھ ووٚنُن خیرات۔ یہِ طریٖقہٕ دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یَس نہٕ کینٛہہ چھُے کٲنٛسہِ، کینٛہہ نہٕ چھُ آسان، تس ولان تن ژوٗرِ پٲٹھۍ، زانٛہہ تہِ ما چھُے غٲرس باوان رحمتاً للعالمین۔ عالمین۔ لُکہٕ ہٕنٛز کورِ چھُ نقدِ والان، مگر غٲرس چھُنہٕ شتھ والان۔ لُکھ دپان، یہِ چھُنہٕ نٮ۪مازے پران، یہِ چھُنہٕ مشیٖدے یِوان، یہِ چھُنہٕ عبادتٕے کران۔ رب دپان، ولہٕ، یہِ چھُ میانہِ ذِمہٕ، مگر أمۍ آسان ہُپٲرۍ دَہ دَہ کورِ نکھٕ واجمژ۔ کِنہٕ خبر آسان؟ کٲنٛسے۔ یہِ آسان غریٖبن گژھان یورے، ژےٚ ما چھے کُنہِ چیٖزٕچ ضروٗرت؟ ہُمِس نٮ۪مازن پٮ۪ٹھ ناز۔ ہُمِس نٮ۪مازن پٮ۪ٹھ ناز، تِمن نٮ۪مازن یِمن ریاکٲری چھُ نال وولمُت۔ تِمن نٮ۪مازن یِمن ریاکٲری چھُ نال وولمُت۔ یِمو ریاکارن کیٛاہ بنیو؟ دوٚپُن، ریاکارن یی جہنم کہِ دۄہ، قیامت کہِ دۄہ جہنمین ہُنٛد پاکھ دیُن چھُن۔ ریاکارن یی جہنمین ہُنٛد پاکھ دیُن چھُن۔ مگر ہُمِس ما یِمن نٮ۪مازن پٮ۪ٹھ ناز؟ سُہ دپان، بہٕ چھُس ہُمِس کورِ مدد کران، معاونت کران، أمِس غریٖبس شامن کرِ نظر دِوان، وۄنۍ چھُ یا ہُہ ٹاٹھ ژٹان، مگر أمِس آمین۔ ہُہ مسجد منٛز ٹاٹھ ژٹان مگر حٲصِل نہٕ کینٛہہ۔ رب دپان، یہِ چھُ میانہِ ذمہٕ، یہِ بہٕ معاف ہٮ۪کَے کٔرِتھ، یہِ معاف ہٮ۪کَے نہٕ کٔرِتھ کینٛہہ۔ یہ میرے اوپر معاملہ ہے۔ لیکن ییٚمِس غریٖبس ما اوسُے کانٛہہ پرٛژھان؟ ییٚمِس محتاجس ما اوسُے کانٛہہ پرٛژھان؟ أمِس غریٖبس نِش ما اوس کانٛہہ گژھان؟ رب دپان، اَتہِ اوس اَکُے اِنسانا اَتھ گامس اندر، أمِس ناو اوس عبدالغنی۔ یہِ اوس وۄتھان تہٕ نیران، سٲری ٲسۍ شۄنٛگان۔ پتہٕ اوس ژوٗرِ ژوٗرِ أمِس نِش گژھان، دپان اوسُس، کانٛہہ چیٖز ما چھُے ضروٗرت؟ یہِ اوس رۄپیس 10,000 کڑان تہٕ أمِس مدد کران۔ اللہ۔ مگر میانیو جوانو، تِم چھا کانٛہہ؟ تِمو منٛز چھا کانٛہہ ییٚتہِ؟ دپان، نہ، نہ، یِم چھِ تہٕ تِم چھِ ژوٗرِ بِہِتھ۔ تِم چھِنہٕ پنُن پان ہاے لایٹ کران۔ تِم چھِنہٕ چٲنۍ تہٕ میٲنۍ پٲٹھۍ ناز تہٕ نخرٕ کران۔ او میانیو جوانو، ربِ کائنات سٕنٛدۍ ولی کران بیان۔ حضرت مالک بن دینار رحمت اللہ تعالیٰ علیہ کران بیان۔ دوٚپُن، اَکہِ دۄہ درٛاس حج کرنہِ۔ کیٛاہ درٛاس؟ حج کرنہِ، حج کرنہِ درٛاس۔ دوٚپُن، جوان اکھ سمکھیو بہٕ تہِ وتہِ۔ دوٚپنم، میانہِ اے مالک بن دینار، مےٚ تُلکھ نا پانس سۭتۍ، بہٕ تہِ کرٕ ہا زیارت ہا۔ بہٕ تہِ نیرٕ ہا حج کرنہِ۔ دوٚپُن، مالک بن دینار، بہٕ ووٚژھس، سامان چھُ یا حج خٲطرٕ، تیٲری چھےٚ یا حج خٲطرٕ، کانٛہہ چیٖز چھُ یا حج خٲطرٕ، مال چھُ یا؟ دوٚپنس، اے مالک بن دینار، مےٚ نہ حض چھُے کانٛہہ چیٖزٕے۔ دوٚپنس، تیٚلہِ کیٛاہ کرنہِ چھُکھ درٛامُت حج کرنہِ؟ اَمہِ خٲطرٕ چھُ مالٕچ ضروٗرت، اَمہِ خٲطرٕ چھُ پلون ہٕنٛز ضروٗرت، اَمہِ خٲطرٕ چھُ باقٕے سامان ضروٗرت۔ ژٕ کیٛاہ کرنہِ چھُکھ درٛامُت حج کرنہِ؟ دوٚپُن، مالک، تیری نظر میں میرے پاس کچھ نہیں ہے۔ دوٚپنس، توتہِ وَن تا کانٛہہ چیٖزا؟ دوٚپنس، آ، مےٚ چھُے اکھ چیٖز۔ دوٚپنس، کیٛاہ؟ دوٚپُن، ربِ کائنات سٕنٛدۍ پانٛژھ ناو۔ پانٛژھ ناو۔ دوٚپنس، کیٛاہ؟ دوٚپنس، قرآنِ مقدس منٛز پانٛژھ لفظ۔ دوٚپنس، کم؟ دوٚپنس، کاف، ہا، یا، عین، صاد۔ یِم پانٛژھ لفظ چھِ مےٚ سۭتۍ، باقٕے چھُے نہٕ سۭتۍ۔ اللہ۔ مالک بن دینار ووٚتھُس، دوٚپنس، یِمن پانٛژن لفظن کیٛاہ کر؟ دوٚپنس، یہِ چھُ مےٚ پتہ یِم کیٛاہ گٔے۔ یہِ چھُ مےٚ پتہ یہِ کاف، ہا، یا، عین، صاد کیٛاہ گوٚو۔ یہِ چھُ مےٚ خبر امیُک مطلب کیٛاہ گوٚو۔ اے مالک بن دینار ووٚتھُس، امیُک معنی چھُ پتہ خدایس تہٕ خدایہِ سٕنٛدِس رسولس۔ دوٚپُن، پتہ ہے، لیکن مےٚ چھِ یِمے یاور، یِہوٚے چھُم سۭتۍ، یِہوٚے چھُم مددگار۔ اگر مدد کرن وول سُہ چھُ سُے، اگر یاوری کرن وول سُہ چھُ سُے، اگر مصیبتس منٛز ساتھ دِنہٕ وول تہٕ سُہ چھُ سُے۔ مالک بن دینار دپان، بہٕ چھُس پکان، بہٕ چھُس پکان، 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 ییٚلہِ کعبس نزدیٖک وٲتۍ، کعبس قریب وٲتۍ، سلامہ بندی کیٛاہ کٔر؟ یہِ آو نہٕ وۄنۍ کعبس منٛز مےٚ اَتھِ کُنہِ جایہِ، یہِ آو نہٕ مےٚ مکس منٛز کُنہِ جایہِ اَتھِ۔ دوٚپُن، ییٚلہِ وۄنۍ حج کرنہٕ خٲطرٕ ییٚلہِ آو، دوٚپُن، بہٕ ووتُس مینا، اَتہِ سمکھیو میون شخص میناہس منٛز۔ دوٚپُن، سٲری چھِ قربان کران۔ سٲری چھِ قربان کران، لیکن یہِ شخص وُچھُم کوٗنس منٛز بِہِتھ ودان۔ یہِ شخص وُچھُم کوٗنس منٛز بِہِتھ۔ مالک بن دینار دپان، بہٕ ہسا گوس نزدیٖک أمِس۔ دوٚپمَس، اے شخصا، ژٕ کیٛازِ ودان؟ ژٕ کیٛازِ اوٚش ترٛاوان؟ ژٕ کیٛازِ یوٗت ودان؟ دوٚپُن، اے مالک، سٲری حض چھِ قربان کران، یِمن چھَنا پونٛسہٕ رۄپیہِ سۭتۍ۔ بہٕ چھُس دپان، خدایس، میانہِ رۄبا، بہٕ تہِ کرٕ ہا یہِ قربان، مگر مےٚ ما چھِ دینار سۭتۍ، مےٚ ما چھِ درہم سۭتۍ۔ میانہِ رۄبا، وۄنۍ چھُے میونُے یہِ جان، وۄنۍ چھُ میون یہِ زُو، وۄنۍ چھُس بہٕ یِہوٚے زُو قربان کران۔ قربان سٕنٛدِ بدلہٕ، تلا میانہِ خدایہِ، میون زُو کرکھ نا قبوٗل۔ تلا میانہِ رۄبا، یہِ میون زُو کرکھ نا قبوٗل۔ مالک بن دینار دپان، یہِ چھُ یی ونان، أمِس ووٚتھ چشمانہِ مبارکو کِنۍ اوٚش۔ عزرائیل آو، أمۍ کوٚڑ روحِ مبارک جسمِ مبارک نِش، یہِ گوٚو جدا جسمِ مبارک نِش۔ أمۍ کوٚر قالوا انا للہ وانا الیہ راجعون۔ دپان ییٚلہِ سٲری عبادت کرن خداے سٕنٛدِ رضا خٲطرٕ، رب سٕنٛدِ رضا خٲطرٕ، مالک بن دینار ووٚن واپس، دوٚپُن، بہٕ ہسا درٛاس وۄنۍ واپس۔ یِہوٚے اِنسان، یِہوٚے شخص یُس وَدان اوس۔ مےٚ دوٚپمَس، اے جوان، اے میٛانہِ یار، مےٚ وَن تہٕ خۄدایَن کُس سلوٗکا کوٚر ژےٚ سۭتۍ؟ خۄدایَن کُس معاملہٕ کوٚر ژےٚ سۭتۍ؟ دوٚپنم، اے مالک بن دینار، ربِ کائناتن کوٚر مےٚ سۭتۍ سُے معاملہٕ یُس تٔمۍ جنگِ بدرِ کٮ۪ن صحابن سۭتۍ معاملہٕ چھُ کوٚرمُت۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، مےٚ یۄس تہِ کٲم کٔر، تتھ منٛز ٲس رضا ذاتِ ذوالجلال حضرت۔ اللہ۔ مےٚ یۄس تہِ کٲم کٔر، سۄ ٲس از رضا ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ تمی کوٚر نبی پاکن بیان، دوٚپُن، اے میانہِ محبوبا، ژٕ وَن یِمن لوٗکن، قل إن صلاتي ونسكي ومحياي ومماتي۔ دوٚپُکھ، میٲنۍ نماز، میٲنۍ ظٲہری زندگی، میون مرُن، یہِ چھُ سورُے کٔمۍ سٕنٛدِ باپتھ؟ اتھ منٛز چھنہٕ دُنیہکٮ۪ن لُکن ہٕنٛدِ خٲطرٕ ہاو باو۔ تٔمۍ کوٚر خالد بن ولیدن بیان۔ دوٚپُن، ییٚلہِ اَکہِ دۄہ حضرت امیر المومنینن جنگُک سپاہ سالار بنوونس، دوٚپُن، منٛزٕ گوٚو کینٛہہ کالا، بہٕ کوٚرُس اکھ حضرت امیر المومنین رضی اللہ تعالیٰ عنہ امہِ سپاہ سالار نِش معزول۔ کیٛاہ کوٚرنس؟ یعنی امہِ کُرسی پٮ۪ٹھ وولنس بۄن۔ بۄن۔ دوٚپنم، أزکہِ بعد روزکھ نہٕ ژٕ سپاہ سالار کینٛہہ۔ حضرت خالد بن ولید، اللہ بہادر، ہاں؟ جنگُک سپاہ سالار۔ حضرت خالد بن ولید کرن بیان، دپان، یام بہٕ امہِ کُرسی نِش بۄن ووٚتھُس، حضرت امیر المومنین فرماوان، مےٚ وُچھ تمہِ کھۄتہٕ بہتر پٲٹھۍ کٲم کران حضرت خالد بن ولید۔ ولید۔ یعنی یۄس یہِ کُرسی پٮ۪ٹھ کٲم اوس کران، ییٚلہِ امہِ نِش معزول کوٚرُم، امہِ کھۄتہٕ بہتر کٲم وُچھُم نبی سُنٛد یار کیٛاہ کران۔ کُرسی پٮ۪ٹھ بۄن ؤسِتھ وُچھُم نبی سُنٛد یار کیٛاہ کران، کٲم کران۔ ییٚتہِ چھُ اُلٹہٕ گوٚمُت۔ ییٚتہِ اگر مٔشیٖد ہُنٛد مُتوٲلۍ وٕنہِ والون مسجد منٛز بۄن، یہِ ژَلہِ پَتہٕ مٔشیٖد۔ مےٚ دیٖزیو معٲفی۔ چھُنہ تِم چیٖز تہِ چھِ گژھان۔ ییٚتہِ اگر مٔشیٖد ہُنٛد زیُٹھ والون مسجد نِش بۄن، یہِ چھُ پَتہٕ مٔشیٖدے اَژان۔ کیٛاہ سا دٔلیٖل؟ نہ سا بہٕ وَسٕے نہٕ۔ بہٕ کھولہوس، راتھ تام اوسُس بہٕ پریزیڈنٹ، بہٕ اوسُس تَمی پَران نٮ۪ماز۔ یہِ اوس تَمی وٕچھان راتھ مٔشیٖد ہٕنٛز بٔتۍ ما چھِ خراب گٔمٕژ۔ ہاں؟ یہِ اوس راتھ تام وٕچھان تَمی خبر یہِ فین ما چھُ خراب گوٚمُت۔ وۄنۍ ییٚلہِ فین خراب گوٚو، وۄنۍ کیٛاہ چھُکھ ژٕ نظر دِوان؟ لُکن ہٕنٛدِ خٲطرٕ، ہاونہٕ خٲطرٕ نٮ۪ماز۔ مےٚ دیٖزیو معٲفی۔ مےٚ دیٖزیو معٲفی، کانٛہہ ما گژھِ مےٚ گِلہٕ پَتہٕ، کٲنٛسہِ ما گژھٮ۪م شِکوٕ۔ أڑۍ چھِ پَتہٕ دَپان، خبر أمِس ما اوس نیٚبٕرۍ کِنۍ یہِ پھۄکھ اَمہِ آیہِ بٔرِتھ۔ یارو میٛانیو، یہ میں حقیقت کہتا ہوں، یہ ہوتا ہے، یہ ہوتا ہے۔ خالد بن ولید کرن بیان، دپان، بہٕ اوسُس واللہ اتھ پٮ۪ٹھ فٲیِز، بہٕ اوسُس سپاہ سالار، امیر المومنینن وولنس بۄن، دوٚپنم، اے خالد بن ولید، وۄنۍ شوٗبکھ نہٕ ژٕ سپاہ سالار کینٛہہ، ژٕ وَس بۄن، وۄنۍ بناوُن بیٛاکھ سپاہ سالار۔ خالد بن ولیدس ؤتھۍ، دوٚپُن، اے خالد، اوٚتام اوسُکھ نہٕ اَمہِ آیہِ کٲم کران، وۄنۍ ییٚمہِ آیہِ ژےٚ کٲم لٲجِتھ کرٕنۍ۔ دوٚپُن، مےٚ دوٚپ، خبر اتھ منٛز ما گژھِ رضامندی منٛز ما گژھِ اتار چڑھاو۔ میں تب بھی خدا کی رضا کے لیے کام کرتا تھا، اب بھی خدا کے لیے کام کرتا ہوں، چاہے میں سپہ سالار رہوں یا نہ رہوں، بہٕ چھُس توتہِ بندٕ ذاتِ ذوالجلال حضرت۔ اللہ جل شانہ۔ یہِ اوس تقویٰ، یہِ اوس پرہیزگٲری، یہِ اوس ایمان، یہِ اوس نبی سٕنٛدٮ۪ن وفادارن، یہِ اوس نبی سٕنٛدٮ۪ن وفادارن، یہِ اوس طریٖقہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ یِمن ٲسۍ نہٕ یِم غیر گرین آسان، یِم امام روٗزتن، یِم مقتدی روٗزتن، یِم امام بٔنۍتن، یِم مقتدی ٲسۍتن، یِمن چھنہٕ امہِ چیٖزٕچ پریشٲنی۔ أمِس ٲس امہِ ساتن تہِ نٮ۪ماز پرٕنۍ، ییٚلہِ امام اوس، أمِس چھِ وٕنکٮ۪ن تہِ نٮ۪ماز پرٕنۍ، ییٚلہِ مقتدی بنیو۔ اتھ منٛز ما چھُ کینٛہہ؟ یہِ چھُ ہُتھ پٲٹھۍ تہِ پرنی، یہِ چھُ یِتھ پٲٹھۍ تہِ پرنی۔ پتہٕ بُتھِ کنہِ کُس پرنٲوتن، پتہٕ بُتھِ کنہِ کُس ٲسۍتن، أمِس چھُ رضا ذاتِ ذوالجلال حضرت۔ اللہ جل شانہ۔ یا أمِس گژھِ رضا آسٕنۍ، مےٚ گژھِ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت۔ اللہ، یِمن یارن ٲس نہٕ یہِ فِکر آسان۔ تٔمی کوٚر نبی پاک علیہ الصلوۃ والسلامن بیان۔ دوٚپُن، اے میانیو یارو، کٲنٛسہِ سۭتۍ چھِ سٲری رستگار گژھان۔ چھُنا؟ کٲنٛسہِ نیکوکار سٕنٛدِ سۭتۍ چھِ سٲری، کٲنٛسہِ بد سٕنٛدِ سۭتۍ چھِ سٲری بدکار۔ چھُنا یہِ؟ نبی پاک۔ پاکن ییٚلہِ جنگِ تبوک خٲطرٕ کوٚر اعلان، دوٚپنکھ، یارو، جنگِ تبوک چھُ کرُن، امہِ خٲطرٕ چھِ مالٕچ ضروٗرت۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی پاکن کوٚر اعلان۔ دوٚپُن، کینٛژھو اوٚن پننہِ باغُک نصف حصہٕ، کینٛژھو اوٚن پنُن سورُے مال، کینٛژھو دیُت نصف سامان اتھ دربارِ جناب محمد رسول اللہ۔ دپان، اتہِ اوس اکھ غریٖب صحابی اکھ، غریٖب یارا اکھ، یہِ تہِ ووت امہِ دۄہ پٔتمہِ ماتہٕ، مگر چھُم نہٕ کینٛہہ۔ یہِ گوٚو أکِس یہوٗدِس، أمِس اوس باغ، یہِ باغ اوس پٮ۪وان سیراب کرُن، کرٛیلہِ کہِ آبہٕ سۭتۍ اوس اتھ پٮ۪وان آب کھالُن، پتہٕ اوس یہِ باغ سیراب گژھان۔ دپان، یہِ گوٚو أمِس یہوٗدِس، دوٚپُن، مےٚ وَن تہٕ، اگر بہٕ چٲنِس باغس سگنٲیی کرٕ، گُڈٲے کرٕ، مےٚ وَن تہٕ مےٚ کوٗتاہ ماز میلہِ؟ یہوٗدۍ ووٚتھُس واپس، دوٚپُن، اگر ژٕ میٲنِس باغس لٲگِتھ گُڈٲے کرٕنۍ، سگناوُن لوگُن میون باغ، ژےٚ دِمے بہٕ 2 سیر کھٔزٕر۔ کٔژ؟ 2 سیر۔ یہِ درٛاو یہِ صحابی، أمۍ لٲج کٲم کرٕنۍ۔ دۄہس چھُ تاپہِ کرٛایہِ منٛز کٲم کران، شام چھُ واتان تہٕ یہِ چھُس دِوان کیٛاہ؟ 2 سیر کھٔزٕر۔ اوٚڑ سیر چھُ ترٛاوان اتھ منٛز، 1 سیر چھُ تھاوان اتھ منٛز پننِس اہل و عیالس خٲطرٕ، 1 سیر چھُ تُلان تہٕ یہِ چھُ واتناوان در خدمت جناب محمد رسول اللہ۔ ییٚلہِ کٲم کران، ییٚلہِ سٲرٕے محنت کران، ییٚلہِ مشقت کران، تُہنٛدٮ۪ن لُکن ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ۔ دوٚپُن، مےٚ گژھِ رٲضۍ گژھُن خۄدا تہٕ خۄداے سُنٛد۔ آز چھُ نبی پاکن مال طلب کوٚرمُت، یہِ درٛاو، دوٚپُن، بہٕ تہِ نِمہٕ ہا کینٛژھا۔ دۄہس کٔرٕن محنت، کھٔزرس 2 سیر أنِن، اکھ تھوٚوُن گرِ، اکھ دیُتُن کٔمِس؟ نبی پاک علیہ السلامس۔ ییٚلہِ حضور علیہ الصلوۃ والسلامس نِش ووت، أمۍ کوٚر سورُے ماجرا بیان نبی پاکس۔ دوٚپُن، میانہِ نبی، مےٚ نہ حض اوس گرس منٛز کِہیٖنۍ، یا رسول اللہ، مےٚ نہ حض اوس گرس منٛز کانٛہہ کنڈیشنٕے، میانہِ محبوبا۔ دوٚپُن، اے میانہِ یار، وۄنۍ کیٛاہ کوٚرُکھ؟ دوٚپُن، میانہِ نبی، اَسہِ حض اوس یہوٗدِس أکِس باغ، سُے حض اوس باغ، سُے اوس سمبولُن، تٔتۍ حض کٔرٕم گُڈٲے، سُے اوس سگنووُم، تٔمۍ حض دیُت تٔمۍ 2 سیر، یا رسول اللہ۔ 1 سیر تُلُم، یہِ نیوٗم پنُن گرٕ، بیٛاکھ سیر تُلُم، سُہ واتنووُم چٲنِس دربارس منٛز۔ أمۍ حض تھوٚو، دوٚپُن، میانہِ نبی، ہُہ کیٛاہ چھُے الگ میٲنِس کوٗنس، فلٲنی کوٗنس منٛز؟ فرماو نبی پاکن کوٚر صحابن آلو، دوٚپنکھ، اے میانیو یارو، تلاوُک کھٔزٕر سیر تُلِو تھوٚد۔ تلاوُک کھٔزٕر سیر تُلِو تھوٚد۔ ٹاٹھہِ نبی، اتھ کیٛاہ کرو؟ دوٚپُن، یہِ کھٔزٕر سیر رلٲیِو ہُتھ کھٔزٕر ڈیرس سۭتۍ۔ سبحان اللہ، سبحان اللہ۔ یعنی محبوب، کیٛازِ، کیٛاہ وجہ؟ دوٚپُکھ، امہِ سیرٕ سۭتۍ کوٚر خداین ہُہ ڈیر تہِ قبوٗل۔ سبحان اللہ۔ کیٛازِ یہِ سیر چھُ خداین قبوٗل گۄڈَے کوٚرمُت۔ خبر یِمن یارن گژھیا قبوٗل نہ گژھیا، ؤلِو گارنٹی آ دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنو، ییٚمہِ سۭتۍ گوٚو ہُہ مال تہِ قبوٗل از دربارِ ذاتِ ذوالجلال حضرت اللہ۔ کیٛازِ ییٚمۍ کٔر نا محنت، ییٚمۍ کٔر نا مشقت، یہِ چھُنا ودان، یہِ چھُنا اوٚش ترٛاوان۔ تو میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، رحمت خدا بہانہ می‌جوید۔ دپ رحمت خدا چھُنہٕ عمل ژھانڈان، رحمت خدا چھُنہٕ بٔڑۍ بٔڑۍ سجدٕ ژھانڈان، رحمت خدا چھُنہٕ بٔڑۍ بٔڑۍ سجود تہٕ تلاوت ژھانڈان۔ مےٚ دوٚپ، مولا، تیٚلہِ کیٛاہ ژھانڈان؟ دوٚپُن، کٲنٛسہِ تہِ رٲتۍ راتس تہجد پران، نماز پران، مگر دلس منٛز آسٮ۪س فتور، دلس منٛز آسٮ۪س کدوریت تہٕ عداوت۔ مرضا فزادهم الله مرضا۔ یہِ چھُ سُہ دودا یُس دۄہ کھۄتہٕ دۄہ چھُ بڑان۔ یہِ چھُ سُہ دودا یتھ نہٕ حکیٖمن نِش تہِ علاج۔ یہِ چھُ سُہ دودا یتھ نہٕ ڈاکٹرن نِش تہِ علاج۔ مےٚ دوٚپ، میانہِ رۄبہٕ، یہِ کُس دود؟ دوٚپُن، یہِ چھُ حسدُک دود، یہِ چھُ عداوتُک دود، یہِ چھُ کیٖنُک دود، یہِ چھُ بغضُک دود۔ یہِ بغضُک دود کٔرِو نٮ۪بر، یہِ کیٖنُک دود کٔرِو نٮ۪بر، یہِ عداوتُک دود کٔرِو نٮ۪بر، میانیو جوانو۔ بس اسہِ بچٲیِو، اتہِ بسٲیِو اکُے دود، سُہ گوٚو محبت جناب محمد رسول اللہ۔ ییٚلہِ یہِ دود بسہِ، اتہِ چھِ سٲری اخوانا۔ رضينا بالله تعالى ربا وبالإسلام دينا وبمحمد صلى الله تعالى عليه وسلم وبالقرآن إماما وبالكعبة قبلة۔ اتھ پٮ۪ٹھ چھُ سارنٕے اسہِ ایمان، چاہے سُہ حنفی ٲسۍتن، چاہے سُہ شافعی ٲسۍتن، چاہے سُہ دیوبندی ٲسۍتن، چاہے سُہ بریلوی ٲسۍتن، اتھ کتھِ پٮ۪ٹھ چھُ سارنٕے یقین۔ ایمان۔ وبالمؤمنين إخوانا۔ یہِ چھُنہ ونان، وبالمؤمنين اخوانا، یہِ چھُ اوٚتُے تامَس یاد، وبالمؤمنین اخوانا چھُ اوٚتُے تامَس یاد۔ نٮ۪بر درٛاے، اَتھ سۭتۍ چھِنہٕ أسۍ کینٛہہ۔ نٮ۪بر درٛاو، اَتھ سۭتۍ چھُنہٕ میون جناب کینٛہہ۔ یہِ چھُ أتی پنُن ہوٚٹ پھالناوان۔ ہے، وبالمؤمنین اخوانا، وبالحضرت صدیق، وبالفاروق، وبالذی النورین، وبالمرتضیٰ۔ یہِ کرٛٮ۪کہٕ دِنہٕ سۭتۍ تہِ چھُ وسان۔ اَتھ چھُ پریکٹیکلی جامہٕ لاگُن۔ وبالمؤمنین اخوانا گوٚو کیٛاہ؟ اَمیُک عملی ثبوت دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیرے بولنے سے کچھ نہیں ہوگا، تیرے کہنے سے کچھ نہیں ہوگا۔ تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ، اگر ژٕ بوے چھُکھ زانان، تیٚلہِ چھُ بٲیِس ہمدردی۔ تیٚلہِ چھُنہٕ بٲے سُنٛد کاکُد رُکاوُن، تیٚلہِ چھُنہٕ بوے پِٹناوُن۔ آ، تیٚلہِ چھُ بٲیِس ہمدردی کرٕنۍ۔ چھا کران؟ محکمس منٛز گٔژھۍ تو روز سلٲمی۔ ؤری واد چھِ فایلہِ گژھان، یہِ چھُنہٕ برونٛٹھٕے پکان۔ کیوں حض؟ أمِس چھِ یٔڈ دگ۔ ہُمِس چھُنہٕ بِچارس تیوٗتاہ گُزارا کینٛہہ۔ ہُہ چھُ ژھانٛڈان، یِہوٚے دَپان، وبالمؤمنین اخوانا۔ اخوانا۔ ہے، بہٕ ہسا چھُس بوے مومنہٕ سُنٛد، أمِس سُنٛد۔ مےٚ دوٚپ، کُس بوے جان؟ کیُتھ بوے جان؟ نبی پاکس نِش ییٚلہِ فٲصلہٕ کرنہِ ٲسۍ یِوان، خاتوٗن اکھ چھِ مدیٖنس منٛز، یِہوٚے چھِ دیوان۔ کیٛاہ چھِ؟ دیوان۔ دیوان چھِ، پاگل چھِ۔ یہِ آیہِ اورٕ، أمۍ رُکو سٮ۪وَن سڑکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ ووٚنُس، ٹاٹھہِ نبی، یہِ حض چھِ دیوان۔ ترٛاوُن حض یَلہٕ۔ یہِ کیٛاہ حض وَنہِ؟ ترٛاوُن حض، پَتہٕ پانَس یا رسول اللہ۔ دوٚپنَکھ، نہیں۔ دوٚپنَکھ؟ نہیں۔ نہیں۔ کیٛازِ حض میٛانہِ نبی؟ دوٚپنَس، سارنٕے چھِ ترٛٲومٕژ۔ اگر نہٕ وۄنۍ بہٕ تہِ بوزَس تہٕ تیٚلہِ کُس بوزِ؟ اگر نہٕ بہٕ تہِ بوزَس، تیٚلہِ کُس بوزِ؟ دَپان، قسم بخدا، صُبحس روٚٹُن محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ آفتاب تہِ لوٗس، کائناتُک نبی چھُس نہٕ وَنان ژیر گوٚو۔ کائناتُک پیغمبر چھُس نہٕ وَنان، اے خاتوٗن، ژیر گوٚو۔ دَپان، یوٚت کال نہٕ أمی خاتوٗنہِ پنٕنۍ کتھ مکمل کٔر، تیوٚت کال درٛاو نہٕ محمد رسول اللہ۔ ہاے گۄڈٕ نبی کران بیان، دپان ییٚلہِ کانٛہہ مصافحہ اوسُم کران، میانہِ نبی ژٕ کیٛاہ اوسُس کران؟ دوٚپُن، تیٖتِس کالس اوسُس نہٕ پنُن اتھٕ پتھ کُن نِوٲنی، ییٖتِس کالس نہٕ سُہ انسان پنُن اتھٕ اوس پتھ کُن نِوان۔ مےٚ دوٚپ، میانہِ محبوبہ کیٛازِ؟ دوٚپُن، مےٚ دوٚپ، خبر أمۍ سُنٛد دِل ما گژھِ رنج۔ حضور فرماوان، دپان، ییٚلہِ کانٛہہ کلام اوسُم کران، پتہٕ اوسُس سورُے وجوٗد تٔمۍ سٕے کُن پھِران، پتہٕ اوسُس تلہِ تلہِ وٕچھان، تیٖتِس کالس اوسُس نہٕ پنُن رویے ڈالان، ییٖتِس کالس نہٕ سُہ انسان پنٕنۍ کتھ مکمل اوس کران۔ از چھُنہٕ مولوی صٲب مقتدی سٕنٛز کتھ بوزنہٕ خٲطرٕ تیار۔ از چھُنہٕ ڈاکٹر صٲب پننِس پیشنٹ سٕنٛز کتھ بوزنہٕ خٲطرٕ تیار۔ او میانیو جوانو، کیٛاہ دلیل گٔے، کیٛاہ وجہ گوٚو؟ دوٚپُن، أسۍ ہا دوٗرے دینِ اسلام نِش، أسۍ ہا دوٗرے مسلمانیت نِش۔ حضورو فرموو صلی اللہ علیہ وسلم، دوٚپُن، ییٚمۍ انسانن کٲنٛسہِ انسانس سۭتۍ خۄش دلی سان کلام کوٚر، حضورو فرموو، یہِ چھُ أہنٛدِ خٲطرٕ صدقہ جاریہ۔ کیٛاہ؟ صدقہ جاریہ۔ بالمؤمنین اخوانا۔ اخوانا۔ کٔرِو کٲم از رضایہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مگر یتھ کٔشیٖرِ آو متیو وبا، یتھ کٔشیٖرِ آو متیو تاون۔ ڈاکٹر اکھ اوسُم ونان، دوٚپُن، مولوی صٲب، یہِ حض گوٚو ریکارڈ۔ مےٚ دوٚپ، میانہِ ڈاکٹر صٲب، کیٛاہ ریکارڈا؟ دوٚپُن، ژٕ وٕچھ حض، کوٗتاہ دوا چھُ نیران وٕنکٮ۪ن مُلکہِ کشمیٖر منٛز۔ 2018چ کتھ ؤنِو۔ دوٚپُن، 2018 منٛز چھُ ڈسٹرکٹ بڈگٲمِس منٛز 18,000 لڑکِیو ابارشنُک دوا کھیوٚمُت۔ استغفر اللہ، استغفر اللہ۔ سُملس منٛز چھُ 18,000 لڑکِیو، بانڈی پورس منٛز چھُ 18,000 لڑکِیو، چٲنِس کشمیٖرس سرینگرس منٛز چھُ خدا کی قسم 20,000، 25,000 لڑکِیو ابارشنُک دوا کھیوٚمُت، یِم زن غلط کرناوان، دپان بچہِ گوٚژھ نہٕ حمل لگُن، یِم زن غلط کرناوان، زناکٲری کرناوان، بے حیٲیی کرناوان، ننگہٕ ناچ کرناوان۔ میانہِ جوان، کمیُک توقع چھِ تھٲومٕتۍ؟ کُس ظُلُم چھُ چلان مُلکہِ کشمیٖرس؟ رب دپان، ہتا ژٕ وٕچھ کتہِ چھِ مُلکہِ کشمیٖر۔ لۄکچہِ معصوٗم بچی حض چھِ وٕنکٮ۪ن زنا کرنس منٛز محو گٔمژٕ، بدکٲری کرنس منٛز محو گٔمژٕ، بے حیٲیی کرنس منٛز محو گٔمژٕ۔ میانہِ جوان، مےٚ وُچھ تہٕ کُس تاون ما پیوٚو وٕنکٮ۪ن۔ راتھ ترٛووُم أکۍ بِچارن واٹس ایپس اندر، دوٚپُن، مولوی صٲبا، یہِ چھُ بیٛاکھ تاونا۔ سرینگرٕکۍ چھِ دِوان گامکٮ۪ن دھمکی، گامٕکۍ چھِ دِوان سرینگرٕکٮ۪ن دھمکی۔ وٕنکٮ۪ن چھُ ٹِک ٹاکس پٮ۪ٹھ یِہوٚے نژان۔ اے شہرٕکۍ گٔے یِتھۍ تہِ تِتھۍ، گامٕکۍ گٔے یِتھۍ تہِ تِتھۍ۔ شہرٕکۍ کھٔسِن سا گام، تِمن دِمو ییٚمہِ آیہِ چھوٚل۔ گامٕکۍ ؤسِن سا شہر، یِمن دِمو ییٚمہِ آیہِ چھوٚل۔ یہِ چھُ نوٚو وبا وۄنۍ پھٔہلیومُت۔ راتھ پٮ۪ٹھ میانیو عزیٖزو، میانیو جوانو، یہ کیا تفرقہ ہے؟ یہ کیا فتنہ فساد ہے؟ یہِ ما سُے دور چلان میانیو جوانو، یتھ دورس متعلق فرموو نبی پاک علیہ السلامن، قتل کرن وٲلِس آسہِ نہٕ پَیی مےٚ کیازِ کوٚرُس قتل، ییٚمۍ قتل کوٚر تٔمِس آسہِ نہٕ پَیی مےٚ کیازِ کوٚر قتل۔ نیوزی لینڈس منٛز مٲرۍ مُسلمان، نماز پران، تِمن نہٕ پتہٕے أسۍ کیازِ مٲرۍ۔ چھا خبر؟ تِمن ٲسا خبر؟ تِمے نماز ٲسۍ پران، ییٚمۍ مٲرۍ تٔمِس تہِ نہٕ پتہٕے مےٚ کیازِ مٲرۍ۔ ییٚمۍ مٲرۍ، ییٚمۍ شہیٖد کٔرۍ، تٔمِس تہِ نہٕ خبرٕے مےٚ کیازِ کٔرۍ شہیٖد۔ مگر میانیو جوانو، یہِ چھُ سُے دور چلان، ییٚمہِ دورٕچ پیشن گویی کٔر جناب محمد رسول اللہ۔ یا چھو قیامت میانیو عزیزو، ییٚمہِ کھۄتہٕ قیامت نہ آسہِ کینٛہہ میانہِ جوانو۔ مگر یتھ قیامتس منٛز چھُ سُے دخلا وول، سُے پرہیزگار، ییٚمۍ صرف عبادت کٔر کٕہٕنٛدِ باپتھ؟ حضرت اللہ، چاہے سۄ قولی ٲسِن، چاہے سۄ فعلی ٲسِن۔ بس رضا تھٲیزیو ذاتِ ذوالجلال حضرت۔ تمی ووٚن نبی پاکن، "قل ان صلاتی"، میانہِ نبی، خدایَن ووٚنُس، میانہِ نبی، ژٕ وَن یِمن لُکن، میٲنۍ عبادت، میون مرُن، میون زِندٕ روزُن چھُ محض کٕہٕنٛدِ باپتھ؟ بس، یہِ تھٲیِو تُہۍ تقویٰ دِلس اندر، پرہیزگٲری کٔرِو اختیار، أتھۍ منٛز چھُ کامیاب مُسلمان، أتھۍ منٛز چھُ تقویٰ حٲصِل گژھان ذاتِ ذوالجلال حضرت اللہ۔ تنہٲیی منٛز کٔرِو خدا یاد، تنہٲیی منٛز چھُ زیادٕ شیطان اٹیک کران، مگر تنہٲیی منٛز ٲسِو خدا یاد کران۔ سُے چھُ مومن، سُے چھُ تقویٰ وول۔ پروردگارا کر دائم لدن دائم۔ ییٚتہِ چھِ کینٛژھو حضراتو ذمہٕ دٲری تھٲومٕژ، کینٛہہ بُزرگ چھِ، بیٛاکھ چھُ بیٛاکھ جوان تہِ، تٔمۍ چھِ ذمہٕ دٲری تھٲومٕژ، بَچہٕ چھُس بٮ۪مار۔ بیٚیہِ چھُ منظور احمد گنایی، تٔمۍ چھِ ذمہٕ دٲری تھٲومٕژ۔ یِم دُنیا چھُ درٛامُت، تُہُنٛد اہل و عیال چھُ وٕنکٮ۪ن با حیات، تٔمۍ سُنٛد مول موج چھُ دُنیا درٛامُت، گَرٕ واجیٚنۍ چھِ زِندٕ۔ پروردگار عالمیٖنا، تٕہٕنٛز قبر کر پُرنوٗر۔ خدایا، اگر من چھُ آزاد کینٛژھا، اگر آزاد چھُ ترقی درجات، قبرِ ہٕنٛدۍ منازل کٔرۍ سہل تہٕ آسان، قبرِ ہٕنٛدۍ تنگی نِش دِس نجات۔ خدایا، سانٮ۪ن امواتن سان، یِمو بٮ۪مارن مےٚ ذمہٕ دٲری تھٲو دُعا کرنٕچ، خدایا، یِمن بٮ۪مارن کر شفا، سانٮ۪ن بٮ۪مارن کر شفا، یِم جماعت کٮ۪ن بٮ۪مارن کر شفا، یِم یور آے لولن شوقن محبتن، یِمن بٮ۪مارن تہِ کر شفا۔ خدایا، مُلکِ کشمیر کٮ۪ن بٮ۪مارن شفا، عالمہٕ کٮ۪ن بٮ۪مارن شفا۔ خدایا، سٲنۍ نیک حاجات کر روا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ صف کر مکمل۔ جلسہ مطلب سٲری معصوم بچہِ یِم آسن۔